پٔتمہِ ؤری اوس مارکیٹ ٹھیٖک روزان، یِہُس چھُنہٕ تیُتھ مارکیٹ کینٛہہ یُتھ مطلب پٔتمہِ ؤری اوس یَتھ. وجہ گوٚو زیادٕ پَہَم سانہِ حِساب گوٚو موسم اوس اوترٕ تانٮ۪تھ خراب، بٔہمِس مییَس تانۍ اوس موسم خراب، تَتہِ پٮ۪ٹھ آو پَتہٕ تاپھ کوٚرُن گَرم کوٚرُن زیادٕ، یہِ گوٚو اَکے ساتہٕ تَیار. تہٕ اَتھ منٛز گوٚو ییٚتہِ زَن مال اوس گوٚو اَکے ساتہٕ مٔنڈی منٛز گوٚو سُہ مال زیادٕ جمع تہٕ مارکیٹ روٗد ڈاوُن. یَپٲرۍ چھِ اَتھ لیبَر گژھان، گِلاس چھِ گژھان لیبَر، خرچہِ زیادٕ. ژوٗنٛٹھۍ چھِنہٕ تیوٗت یی تہِ، اَکہِ دۄہ وول صُبحَس ہٮ۪کو سٹور تہِ کٔرِتھ، یہِ چھِنہٕ أسۍ ہٮ۪کان سٹور کٔرِتھ کِہیٖنۍ. یَتھ چھِ أسۍ دۄہَس کٔر کٲم، یہِ گژھِ شام تانٮ۪تھ مٔنڈی واتُن. تَگُن بٔہمِس مییَس تانۍ اوس موسم خراب، تَتہِ پٮ۪ٹھ آو یِمنٕے 10-15 دۄہَن منٛز گوٚو موسم گرم، واریاہ گرم، تہٕ یَتھ منٛز یہِ اَکے ساتہٕ گوٚو تَیار. اَمہِ کِنٮ۪تھ باسا چھُ اَتھ روٗد نیُک تہٕ مارکیٹ روٗد نہٕ تیُتھ کِہیٖنۍ یُتھ پَرُس اوس پٔتمِس ؤرۍ یَس منٛز. گورمٮ۪نٛٹ گوٚژھ اَسہِ اَتھ بارَس منٛز کَرُن کٲم. أسۍ چھِ مٔنڈِیَن منٛز مال نِوان، مٔنڈِیَن منٛز چھِ اَسہِ باپٲرۍ یِہوٚے لوکَل باپٲرۍ یِوان. اگر گورمٮ۪نٛٹ اَتھ کُن تھوڑا زیادٕ بیٚیہِ ہَن تہِ توجہ دی ہے، اَسہِ اَتھ گٔژھۍ نیٚبرِم بایَر اَسہِ اوٚتُے یِنۍ، اگر تِم اَسہِ تِہُنٛد اُٹھاو روزِ ہے اَسہِ مٔنڈِیَن منٛز، ییٚتے پٮ۪ٹھ آسہٕ ہَن تِم نِوان اَسہِ مٔنڈِیو منٛز مال، تہٕ سٲنِس مالَس مِلہِ ہے واریاہ اَصٕل ریٹ. گرم گوٚژھ نہٕ اَتھ تیوٗتاہ آسُن کینٛہہ، یہِ چھُ گژھان اے سی یَس منٛز گژھان، پَتہٕ اوس سُہ گژھان اَتہِ پٮ۪ٹھ تہِ تَمے حِساب یوٗتاہ اَتھ گرم اوس نہٕ. تُہۍ وٕچھِو آز چھِ آسان 35-40 ڈِگری چھِ ییٚتہِ آسان، نَزَن اوس آز آسان 500-600 ڈِگری، 10 ڈِگری ہُریو ییٚتہِ، نیٚبرِم سِٹیٹَن منٛز کوٗتاہ ہُریو. تَمہِ سۭتۍ چھِ اَتھ گژھان لایف پٮ۪ٹھ واریاہ اَصٕل. موسم اوس گژھان خۄش، اَپریل پٮ۪ٹھٕے اوس اَتھ لَگان پھٔلے، ییٚمہِ ساتہٕ اَپریل منٛز پھٕلے ٲس نیران اَتھ، تَمہِ پَتہٕ اوس اَتھ لَگان ٹایم تقریٖباً 2 رٮ۪تھ اوس لَگان اَتھ، اَتھ لٔگۍ یِمَے 20-25 دۄہ، 20 دۄہ مُشکِل ہاڈلی لٔگِتھ، 20 پٮ۪ٹھ 25 دۄہ. کُنہِ ساتہٕ یہِ روٗد نہٕ زیادٕ برابر ویٚٹھان یہِ کہِ یہِ روٗد نیُک، تہٕ سُہ گوٚو اَتھ موسمٕکۍ اَثر تہِ پیٚو اَتھ پٮ۪ٹھ. اَمہِ کِنۍ موسمُک اَثر پیٚو یِہوٚے اَتھ.